تقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. اللهم يا قاضي الحاجات، اللهم يا قاضي الحاجات، اقض حاجاتنا. اللهم يا دافع البليات، ادفع بلياتنا. اللهم يا شافي الأمراض، اشف أمراضنا. اللهم يا حلال المشكلات، حل كل مشكلاتنا. اللهم يا مسبب الأسباب، هيئ لنا سببا لا نستطيع له طلبا. اللهم يا مجيب الدعوات، أجب دعوتنا، إنك على كل شيء قدير، وبرحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. الحمد لله، الحمد لله، الحمد لله، نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح من تزكى وذكر اسم ربه فصلى. وقال الله تبارك وتعالى في شأن حبيبه المصطفى صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پٔرِو سٲری بآواز بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصل سيدنا محمد وبارك وسلم عليه. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب. صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا نبي الله. آمنت بالله، صدق الله مولانا العظيم وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. ببرها نات تس شاہ مدینس، ببرها نات تس شاہ مدینہ، دلس اندر مےٚ گوٚژھ تیُتھ لول آسُن۔ دلس اندر مےٚ گوٚژھ تیُتھ لول آسُن۔ بہٕ کرٕہا جاے تس دۄن دیٖدنٕے منٛز۔ بہٕ کرٕہا جاے تس دۄن دیٖدنٕے منٛز۔ مےٚ گوٚژھ تیُتھ خۄش لحن گُفتار آسُن۔ بہٕ پرٕہا نعت تس شاہ مدینہ، دلس اندر مےٚ گوٚژھ تیُتھ لول آسُن۔ بہٕ کرٕہا پوشہٕ وتھرُن لال رویس، یا رسول اللہ۔ بہٕ کرٕہا پوشہٕ وتھرُن اتھ لال رویس، بہٕ کرٕہا پوشہٕ وتھرُن اتھ لال رویس۔ ہرُد نیٖرِتھ سُہ گژھِ نو بہار آسُن۔ ہرُد نیٖرِتھ سُہ گژھِ نو بہار آسُن۔ مےٚ گوٚژھ تیُتھ خۄش لحن گُفتار آسُن۔ بہٕ ونٛدٕ ہا زندگی تسٕنٛدِس وجوٗدس۔ بہٕ ونٛدٕ ہا زندگی تسٕنٛدِس وجوٗدس۔ بیٚیہِ وَنُس، دَپُس، بہٕ ونٛدٕ ہا گژھی یاوُن تہٕ بیٚیہِ لۄکچار، مگر سُہ گژھی یاوُن بیٚیہِ لۄکچار آسُن۔ بہٕ پرٕ ہا نعت تس شاہِ مدینہ۔ بیٚیہِ ووٚنُس بہٕ پرٕ ہا نعت تس شاہِ مدینہ۔ دِلس اندر مےٚ گوٚژھ تیُتھ لول آسُن۔ بہٕ کرٕ ہا تُہنٛدِ حُسنٕچ خریدٲری۔ زَنٮ۪ن چھِ اوترٕ لَکٕٹۍ مکان پٮ۪ٹھ جاے تام، بیٚیہِ نٮ۪ماز ٹایم چھِ سیٖریَس منٛز وٲتمٕتۍ 10 بجے نٮ۪ماز، لُکَن ہُنٛد ذہن۔ بہٕ کرٕ ہا تُہنٛدِ حُسنٕچ خریدٲری۔ سٲری ؤنِو۔ بہٕ کرٕ ہا تُہنٛدِ حُسنٕچ خریدٲری، مگر مدیٖنس ہیوٗ سُہ گژھِ بازار آسُن۔ مگر مدیٖنس ہیوٗ سُہ گژھِ بازار آسُن۔ بہٕ کرٕ ہا تُہنٛدِ حُسنٕچ خریدٲری۔ بہٕ کرٕ ہا چانہِ حُسنٕچ خریدٲری۔ ناد لٲیوس یا رسول اللہ۔ بہٕ کرٕ ہا چانہِ حُسنٕچ خریدٲری۔ نہ، بڑِ بڑِ ؤنِو سٲری، یا رسول اللہ۔ بہٕ کرٕ ہا چانہِ حُسنٕچ خریدٲری، مگر مدیٖنس ہیوٗ سُہ گژھِ بازار۔ آسہِ نا اَسہِ تہِ تمنا، أسۍ واتہو در مدینہ منورہ۔ دوٚپُس مدیٖنس ہیوٗ سُہ گژھِ بازار آسُن۔ بہٕ پرٕ ہا نعت تس شاہِ دِلس اندر مےٚ گوٚژھ تیُتھ لول آسُن۔ دِلس اندر مےٚ گوٚژھ تیُتھ لول آسُن۔ بہٕ وندٕ ہا سیٖنہٕ پننُے شاہِ دیٖنس۔ سارنٕے چھا تمنا؟ دَپُس بہٕ وندٕ ہا سیٖنہٕ پننُے تس شاہِ دیٖنس۔ بیٚیہِ ووٚنُس، دَپُس بہٕ وندٕ ہا سیٖنہٕ پننُے مگر یہِ گژھم بے حسد و بے کینہٕ آسُن۔ یعنی دِل گژھم صاف آسُن۔ یتھ دِلس منٛز بساوان محمد، اتھ دِلس منٛز گژھِ نہٕ کٲنٛسہِ ہُنٛد حسد، کٲنٛسہِ ہُنٛد عداوت، کٲنٛسہِ ہُنٛد ازروُن آسُن۔ یہِ دِل گژھِ صاف آسُن۔ یتھ دِلس منٛز بساوُن محمد، تِکیازِ نبی صٲب چھُنہٕ بسٲنی تتھ دِلس اندر، یتھ دِلس منٛز کٲنٛسہِ ہُنٛد عداوت۔ نبی صٲب ما بسہِ تتھ دِلس اندر؟ نبی صٲبس خٲطرٕ گژھِ پنُن دِل آسُن صاف۔ یہِ گژھِ آسُن صاف کٔرِتھ۔ تمام حسد، کینہٕ، عداوت، بغض گژھِ آسُن۔ بغضہٕ سۭتۍ گژھِ یہِ دِل آسُن بٔرِتھ۔ یہِ گژھِ صاف آسُن، منزہ تہٕ پاک آسُن۔ یتھ دِلس منٛز بساوُن محمد۔ مگر یہِ گژھِ بے حسد و بے کین آسُن۔ بپرہاز تس شاہ دِلس اندر مےٚ گژھِ تیُتھ۔ دوٚپُس، بہٕ گژھٕ ہا، بیٚہمہٕ ہا تتھ روضسٕے نِش، یا رسول اللہ۔ اسہِ حض چھُ یہِ تمنا، ییٚمہِ عیٖز ہٕنٛدِ پاس بُلاوکھ نا اسہِ تہِ مدینہ منورہ۔ دوٚپُس، بہٕ گژھٕ ہا، بیٚہمہٕ ہا تتھ روضسٕے نِش، بہٕ گژھٕ ہا، بیٚہمہٕ ہا تتھ روضسٕے، مگر تتٮ۪ن بیٚہنس گژھم اختیار، تتٮ۪ن بیٚہنس گژھم اختیار۔ سُہ چھُم نا کعبہٕ تہٕ ایمان میونُے۔ سارنٕے چھا؟ سون کعبہٕ تہٕ ایمان چھُ محمد رسول اللہ۔ یِہوٚے اعتقاد چھا سارنٕے؟ دَپُس، سون کعبہٕ تہٕ ایمان چھُ محمد رسول اللہ۔ سُہ چھُم نا کعبہٕ تہٕ ایمان میونُے۔ سُہ چھُم نا کعبہٕ تہٕ توے گژھِ نا سُہ زُو کھۄتہٕ ٹوٹھ۔ توے گژھِ نا سُہ زُو کھۄتہٕ ٹوٹھ۔ نہ، اگر سارنٕے پٔزۍ پٲٹھۍ چھُ ٹوٹھ زُو کھۄتہٕ محمد رسول اللہ، سٲری ونن۔ دوٚپُس، توے گژھِ نا سُہ زُو کھۄتہٕ ٹوٹھ۔ دوٚپُس، خدایا، وقتِ ٲخر اَسہِ غلامن۔ خدایا، وقتِ ٲخر اَسہِ۔ نعت کٔرِو سٲری نٮ۪بر۔ خدایا، وقتِ ٲخر نبی سُنٛد، نبی سُنٛد، یا اللہ، نبی سُنٛد گژھِ اَسہِ دیٖدار۔ یا رسول اللہ، نبی سُنٛد گژھِ اَسہِ دیٖدار۔ خدایا، وقتِ ٲخر اَسہِ بے کسن۔ خدایا، وقتِ ٲخر اَسہِ بٮ۪مار۔ نبی سُنٛد گژھِ اَسہِ دیٖدار۔ بڑِ نبی سُنٛد گژھِ اَسہِ دیٖدار۔ یا اللہ، سُہ سون منٛگُن قبوٗل۔ یا اللہ، یہِ کینٛژھا اَسہِ یَتھ نعتِ شریٖفس اندر، منقبتس اندر مۄنٛگ، یا اللہ، تہِ کر عطا۔ یا اللہ، سٲنۍ عرضی کر قبوٗل۔ یا اللہ، سون منٛگُن کر قبوٗل۔ یا اللہ، سون منٛگُن کر قبوٗل۔ یا اللہ، یی نا یہِ عیٖد الفطر سانہِ خٲطرٕ امنُک پیغام۔ یی نا یہِ عیٖد الفطر سانہِ خٲطرٕ آزٲدی ہُنٛد پیغام۔ یا اللہ، یی نا یہِ عیٖد الفطر سانہِ خٲطرٕ اَمہِ وبا نِش نجاتُک پیغام۔ یُس وٕنکٮ۪ن وبا چھُ چلان عالمس اندر، ییٚمہِ وبا وۄنۍ عالم اوٚن پننِس پنجس منٛز، عالم گوٚو پریشان۔ دوٚپُس، یا اللہ، ییٚمہِ عیٖد ہٕنٛدِ پاسہٕ وسیٖلہٕ اوٚن وۄنۍ محمد رسول اللہ، اَسہِ دِ اَمہِ وبٲیی بٮ۪مٲری نِش نجات، اَسہِ تھاو اَمہِ وبا نِش محفوٗظ۔ یا اللہ، یہِ مُلکہِ کشمیٖر سون تھاوُن محفوٗظ۔ عالمی اِنسٲنیتس کر حفاظت، عالمی اِنسٲنیتس کر حفاظت۔ یا اللہ، یِم اَمہِ بٮ۪مارِ ہٕنٛدۍ شِکار وٕنیُک تام گٔے، یا اللہ، تِمن بخش شفا، یا اللہ، تِمن بخش شفا، یا اللہ، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ یا اللہ، یِم یتھ عظیٖم دۄہس اندر، عظیٖم بٔڑِس دۄہس منٛز تہِ آز چھِنہٕ پننٮ۪ن گرن منٛز کینٛہہ، تِم چھِ وٕنکٮ۪ن ہسپتالن منٛز زیر علاج۔ یا اللہ، تِمن کر تتہِ بخش شفا۔ یا اللہ، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاسِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وأصحابہ اجمعین۔ بہٕ چھُس تمام دوستن گُزٲرِش کران کہِ اَسہِ یُس نٮ۪مازِ ہُنٛد ٹایم چھُ یا مُقرر گوٚمُت، چوٗنٛکہِ بہٕ اوسُس نہٕ تَمہِ دۄہ ییٚتہِ کینٛہہ، تہٕ مُقرر چھُ گوٚمُت 8:30، تہٕ برابر پَرو أسۍ اِنشاءاللہ 8:30 بجے، ٹھیٖک چھا؟ یِمن تام میٲنۍ آواز واتان چھِ، تِم کرن کوٗشِش مسجد منٛز یِنٕچ، تہٕ أسۍ کرو 8:30 بجے نٮ۪مازِ عیٖد ادا اِنشاءاللہ۔ تہٕ بیٚیہِ یِم مستوٗرات حضرات چھِ اَسہِ، تِہنٛدِ خٲطرٕ چھُ اَتہِ عبدالاحد پرا چھُ مسجد پتھ کُن مکان، تہٕ اَتٮ۪ن چھُ انتظام تِہنٛدِ خٲطرٕ آمُت کرنہٕ، تہٕ تِم ہٮ۪کن تَتٮ۪ن باپردٕ پردٕ سان نٮ۪ماز ادا کٔرِتھ۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ سلام پتہٕ ٲسِن تۄہہِ تمام دوستن، عزیزن میانہِ طرفہٕ عید مبارک۔ اللہ تعالیٰ تھٲینو سلامت۔ اللہ تعالیٰ بوٗزِن یہِ عیٖد یِیِن سانہِ خٲطرٕ ہدایتُک پیغام، امنُک پیغام، آزٲدی ہُنٛد پیغام۔ تہٕ معزز سامعین و ناظرین، بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِہنٛدۍ أسۍ اُمتی اور یِہنٛدِ وسیلہٕ اللہ تعالیٰ ہن اَسہِ بے شمار نعمژ عطا کرِ۔ اور یہِ عید الفطر تہِ چھِ نعمت اکھ، یہِ تہِ کٔر اللہ تعالیٰ ہن اَسہِ عطا بوسیلہ محمد رسول اللہ۔ تہٕ معزز سامعین، آز چھُ عید الفطر، یعنی یہِ چھُ انعامُک دۄہ تِمن ہٕنٛدِ خٲطرٕ یِمو محنت پنٕنۍ کٔر، یِمو سُہ حُکم بجاوُن، یِمو اطاعت کٔر، اللہ تعالیٰ سٕنٛدِس حُکمس تحت پنٕنۍ زندگی بسر کٔر یتھ رٮ۪تس۔ روزدر روٗدۍ، نمازِ تراویح کوٚرُکھ ادا، شب بیدار روٗدۍ، نوافلن منٛز گُزٲرٕکھ راتھ، فرض پٔرِکھ، نوافل پٔرِکھ، اور باقی مٲلی عبادت، جٲنی عبادت، یِم کُنہِ قٕسمٕچ عبادت یتھ ماہِ رمضانس اندر أکۍ بندن ادا کٔر، اور تہنٛدِ خٲطرٕ چھُ یہِ عیٖد ہُنٛد دۄہ انعامُک دۄہ۔ أسۍ درٛاے گرِ آز، اَسہِ ٲس نیت کہِ أسۍ گژھو عیٖد گاہس اندر۔ أسۍ ٲسۍ وُنہِ نیرنٕے، اللہ تعالیٰ ہن اوس سانہِ خٲطرٕ انتظام کوٚرمُت۔ سانہِ خٲطرٕ ٲسۍ اللہ تعالیٰ ہن یِمو وتو کِنۍ أسۍ آے، یِمن وتن پٮ۪ٹھ ٲسۍ فرشتہٕ پیاران، کر نیرن رۄب سٕنٛدۍ ٹٲٹھۍ بندٕ، کر نیرن اللہ تعالیٰ سٕنٛدۍ، کر نیرن رۄب سٕنٛدۍ روزدار بندٕ، یِمو 30 دۄہن روزٕ تھایہِ یا 29 دۄہن روزٕ تھایہِ، یتھ ماہِ رمضانس اندر روزٕ تھایہِ، عبادت کٔرٕکھ۔ اور تِم چھِ انعام ہٮ۪تھ ٲسۍ تِم پیاران، وٕنکٮ۪ن تہِ چھِ تِم انعام ہٮ۪تھ پیاران اَسہِ وتن پٮ۪ٹھ۔ یِیِن، أسۍ کروکھ رۄب سٕنٛدِس برکتس اُمیدوار، رۄب سٕنٛدِس رحمتس اُمیدوار۔ توے چھُ، تۄہہِ آسہِ بوٗزمُت، یُس تہِ عیٖدگاہ نیرِ، یہِ گژھِ اَکہِ وَتہِ عیٖدگاہَس منٛز گژھُن، بیٚیہِ کہِ وَتہِ واپس یُن۔ بوٗزمُت چھا؟ اَتھ کم وجوہات چھِ؟ حتیٰ کہ اگر انتظام آسہِ، اگر کُنہِ عیٖدگاہَس اَکٕے وَتھ ٲس، پرواے چھُنہٕ کِہیٖنۍ، سُہ ہیٚکہِ تَمے وَتہِ یِتھ تہِ تہٕ گٔژھِتھ تہِ۔ مگر چوٗنٛکہِ فضیلت چھَس، کیٛازِ أمِس چھِ دراصل آسان زٔمیٖن چپہٕ پیاران۔ اکھ حصہٕ چھُ دپان، یہِ پکہِ نا مے کِنۍ، بیٛاکھ حصہٕ چھُ دپان، یہِ پکہِ نا مے کِنۍ۔ ٹھیٖک چھا؟ اکھ وتھ چھِ دپان، پکن نا یِم روزدار مے کِنۍ، بہٕ گژھٕ ہا یِہنٛدِس رحمتس اُمیدوار۔ یعنی وتھ چھِ کران تمنا، روزدار گوٚژھ مے کِنۍ پکُن۔ ٹھیٖک چھا؟ توے فرمو رسول اللہ صلی اللہ علیہ وسلم کہ اگر ممکن تۄہہِ گژھِ، اکہِ وتہِ ٲسۍزیو گژھان، بیٚیہِ وتہِ ٲسۍزیو واپس، تاکہ یۄس یہِ وتھ چھِ رۄبس دعا کران، أمۍ سُنٛد دُعا گژھِ قبوٗل، أمۍ سُنٛد یہِ تمنا تہِ گژھِ پوٗرٕ۔ وۄنۍ چھُ تمنا، یِمن زٔمیٖن چپن، زٔمیٖن ٹُکرن چھُ تمنا، پکن نا یِم روزدار اَسے پیٚٹھۍ۔ مگر تِم تہِ چھِ کینٛہہ بدنصیٖب، تِم تہِ چھِ کینٛہہ بدنصیٖب، یِہُنٛد پکُن نہٕ زٔمیٖن چھِ پانس پٮ۪ٹھ برداشت کران، دپان اگر نہٕ یہِ پکٲنٕے بہتر گوٚو۔ یِتھ پٲٹھۍ ییٚلہِ مومِن چھُ گُزران، مومِن چھُ دُنیا منٛز انتقال کران، وصال کران، ییٚلہِ أکِس مومنہٕ سُنٛد وصال چھُ گژھان، زٔمیٖن، یُس یہِ قبرستان چھُ آسان، اکھ حصہٕ چھُ دپان کرن نا أمِس مے منٛز دفن، بیٛاکھ چھُ دپان کرنس نا مے منٛز دفن۔ أمِس چھُ زٔمیٖن اورے ونان، ؤلِو مےٚ منٛز کٔرِوُن دفن۔ مگر یُس بد کردار آسہِ، یُس نافرمان آسہِ خدایس تہٕ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلم، أمِس چھَنہٕ زٔمیٖن پانس منٛز جاے یژھان دیُن۔ أمِس چھَنہٕ زٔمیٖن یژھان پانس منٛز جاے دیُن۔ توے میانیو عزیزو، یہِ چھو فضیلت تقواہس۔ ییٚمۍ تقوا کوٚر اختیار، ییٚمۍ خوفِ خدا کوٚر اختیار، ییٚمۍ پنٕنۍ زندگی بسر کٔر رۄب سٕنٛدِس فرمانس تہٕ رسول خدا صلی اللہ علیہ وسلم سٕنٛدِس فرمانس تابع، یہِ چھُ رستگار تہٕ کامیاب۔ یہِ چھُ دُنیاہس منٛز تہِ رستگار، یہِ چھُ قبرِ منٛز تہِ رستگار، یہِ چھُ محشر کِس میدانس منٛز تہِ رستگار۔ یہِ چھُ کامیاب تہٕ کامیاب۔ أہنٛدِس ییٚلہِ یہِ دُنیاہس منٛز زندگی منٛز کُنہِ وتہِ کِنۍ پکہِ، وتھ چھِ کران فخر، تہِ چھا مےٚ پٮ۪ٹھ چھُ یہِ تقوا گُزار پکان؟ امہِ کھۄتہٕ کیٛاہ بوٚڑ انعام؟ ییٚلہِ وۄنۍ قبرِ منٛز أمِس وٲرۍ واتہِ، قبرِ منٛز واتنٕچ، قبر چھِ خوشی مناوان، تہِ چھا مےٚ منٛز چھُ اکھ پرہیزگار بندٕ رۄب سُنٛد۔ توے فرموو جایہِ جایہِ رب العالمینن، اور یۄس مےٚ آیہِ مبارکہ تلاوت کٔر، اور اتھ تہِ چھُ سٹارٹس رب فرماوان، قد افلح من تزکیٰ۔ بتحقیق گٔے کامیاب تِم یِمو تقوا کوٚر اختیار، یِمو تزکیہ نفس کوٚر، یِمو پنُن نفس کوٚر پاک۔ قد افلح من تزکیٰ، ییٚمۍ تزکیہ نفس کوٚر اختیار، ییٚمۍ خوفِ خدا کوٚر اختیار، ییٚمۍ مون تہٕ زون خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ ییٚمۍ شخصن خدایس سٕنٛدِس فرمانس تہٕ رسول خدا صلی اللہ علیہ وسلم سٕنٛدِس فرمانس تحت پنٕنۍ زندگی کٔر بسر۔ قد افلح من تزکیٰ۔ کامیاب چھُ سُے ییٚمۍ تزکیہ نفس کوٚر۔ کامیاب چھُ سُے۔ وذکر اسمہ۔ بیٚیہِ کٔرٕن ذِکر۔ وذکر اسم ربہ۔ بیٚیہِ کٔرٕن رۄب سٕنٛدِ ناوٕچ ذِکر۔ بیٚیہِ کٔرٕن رۄب سٕنٛدِ ناوٕچ ذِکر۔ فصلیٰ، بیٚیہِ پٔرٕن نٮ۪ماز۔ اتھ چھِ کینٛہہ مُفسِر فرماوان، دپان، یہِ چھِ ییٚتھۍ عیٖذ ہٕنٛدِس موقعس مُتعلق آیت۔ نمبر 1، قد افلح من تزکیٰ۔ ییٚمۍ پنُن نفس کوٚر پاک صدقہ فطر ادا کرنہٕ سۭتۍ۔ یہِ چھِ کینٛہہ مُفسِر معنی لیکھان۔ ییٚمۍ صدقہ فطر ادا کرنہٕ سۭتۍ پنُن نفس کوٚر پاک۔ وذکر اسم ربہ۔ امیُک معنی گوٚو ذِکر کرُن رۄب سٕنٛدِ ناوٕچ۔ یہِ کۄس ذِکر گٔے؟ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ ذِکر چھِ واریاہ، صفاتن ہٕنٛز ذِکر چھِ، مگر رۄب چھُ ییٚتٮ۪ن ونان، یہِ رۄب چھُ ییٚتٮ۪ن ونان، ییٚمۍ ہسا میٲنۍ ذِکر کٔر مگر میون ناو ہٮ۪تھ۔ وذکر اسم، ذکر اسم، اسم۔ ٹھیٖک چھا؟ ییٚلہِ وۄنۍ رلٲیِتھ پرون، وذکر اسم، ییٚمۍ سانہِ ناوٕچ ذِکر کٔر، یعنی اللہ، اللہ، اللہ۔ سُے چھُنہٕ فرماوان، رسول صلی اللہ علیہ وسلم فرموو، یُتھُے یِم عیٖذ ہٕنٛدۍ دۄہ آسن، بلکہِ سٹارٹ پٮ۪ٹھے، یُتھُے عیٖذ ہُنٛد فجر آسہِ، اَتہِ پٮ۪ٹھے گژھن تکبیراتن ہُنٛد گژھِ ورد۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر۔ اتھ گژھِ نہٕ کھوژُن، یہِ گژھِ بڑِ بڑِ پرُن۔ ییٚلہِ تُہۍ بازرس منٛز تہِ پٔکِو، یہِ گژھِ تھدِ تھدِ ذِکر کرُن۔ ییٚلہِ تُہۍ عیٖدگاہس کُن نیٖرِو، یہِ گژھِ بڑِ بڑِ ذِکر کرُن۔ یہِ چھُ رۄب سٕنٛدِ ناوٕچ ذِکر۔ رۄب ونان، بیٚیہِ کٔرِو میانہِ ناوٕچ ذِکر۔ صفاتن ہٕنٛز ذِکِر کٔرِو تُہۍ، مگر ییٚتٮ۪ن چھو خصوٗصی طور میانہِ ناوٕچ، میون ناو ہٮ۪تھ چھو میٲنۍ ذِکِر کرٕنۍ۔ فصلى، اتھ منٛز کٔژ حُکُم چھُ اورٕ فرماوان؟ کٔژ حُکُم چھُ فرماوان؟ ترٛےٚ حُکُم، ترٛےٚ۔ نمبر 1، قد افلح، کامیاب چھِ تِمے، کامیاب چھِ بتحقیق گٔے تِمے کامیاب۔ من تزکى، یِمو پنُن تزکیہ، پنُن نفس کوٚر پاک۔ کمہِ سۭتۍ؟ صدقہ فطر ادا کرنہٕ سۭتۍ۔ گوٚو اکھ۔ دوٚیِم، وذكر اسم ربه، بیٚیہِ یِمو میانہِ ناوٕچ، رۄب سٕنٛدِ ناوٕچ ذِکِر کٔر۔ کٔژ گٔے؟ فصلى، بیٚیہِ پٔرٕکھ۔ اور یِم ترٛٮ۪شوَے چیٖز چھِ یَتھ عیٖذ ہٕنٛدِس موقعس پٮ۪ٹھ۔ اَسہِ چھُ حُکمِ جناب محمد رسول اللہ۔ ییٚلہِ عیٖد گاہ نیٖرِو، مگر عیٖد گاہ نیرنہٕ برٛونٛہہ کٔرۍزیو صدقہ فطر۔ اور ییٚلہِ وۄنۍ عیٖد گاہ نیٖرِو، عیٖد گاہ نیران نیران ٲسۍزیو تکبیٖراتن ہُنٛد ورد۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔ فصلى۔ اور بیٚیہِ پرن میانہِ رضا خٲطرٕ نماز، یعنی یِم نمازِ زٕ رکعت واجب چھِ اَسہِ۔ عیٖذ ہٕنٛز نمازِ زٕ رکعت۔ گوٚو یِم ترٛٮ۪شوَے حُکُم چھِ یَتھ عیٖذ ہٕنٛدِس موقعس پٮ۪ٹھ یِوان، یِم چھِ ترٛٮ۪شوَے حُکُم پوٗرٕ گژھان۔ تَوَے چھِ مُفسِر فرماوان، یہِ آیت چھِ یَتھ عیٖذ ہٕنٛدسٕے خۄطبَس مُتعلق۔ اور وۄنۍ وٕچھو أسۍ، یُس اَسہِ گۄڈٕنیُک حُکُم چھُ، تیُتھ کال چھُنہٕ اَسہِ عیٖد گاہ نیرُن کِہیٖنۍ، یُتھ کال نہٕ گۄڈٕ صدقہ فطر کرو ادا۔ وُنہِ تہِ ما آسن کینٛہہ، تِکیٛازِ مےٚ باسان راتھ گوٚو اچانک 12 بجے گٔے اناؤنسمنٹ، کینٛہہ ما آسان تھوڑا غفلتس اندر تہِ، تِکیٛازِ أسۍ چھِنہ یِمن، یِم کارِ خیر چھُ اَسہِ، أسۍ چھِ أتھۍ کران ڈیلی۔ عرفہٕ خٲطرٕ، عیٖذ خٲطرٕ تیٲری، سۄ کٔر اَسہِ کر پٮ۪ٹھ؟ دیار عرفہٕ پٮ۪ٹھَے، یَوٕ پٮ۪ٹھَے کٔر اَسہِ سۄ۔ کٔرا؟ کٔر نا؟ سٲری چھِنہ اَسہِ؟ سٲری، اَسہِ کٔر سۄ یَوٕ پٮ۪ٹھَے۔ مگر مےٚ باسان، وُنہِ تہِ ما آسَن تِم کینٛہہ، یِمَن وُنہِ صدقہ فطر آسہِ ادا کرنَے۔ چوٗنٛکہِ عیٖد خۄطبہٕ برٛونٛہہ برٛونٛہہ گژھِ ادا گژھُن سُہ۔ اور وُنہِ تہِ اگر کینٛہہ آسَن، تِم ہٮ۪کَن وُنہِ تہِ ادا کٔرِتھ۔ اور امیُک اوس تاکید فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایتن منٛز چھُ آمُت، ییٚمہِ ساتہٕ عیٖد ہُنٛد موقعہٕ اوس آسان، خطبہٕ دِنہٕ برٛونٛہہ ٲسۍ وعظ و نصیحت کران محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابن، مستوراتن ٲسۍ وعظ و نصیحت کران۔ چونکہ ییٚتہِ اوس بیٛاکھ دوست وۄنۍ وَنان، چونکہ یِمَے چھِنہ اختلاف، یِمَے مسلہٕ چھِ گژھان، مستورات تہِ آسہٕ عیٖد نمازِ یِوان۔ اور آز چھَنہٕ حنفی مسلک اجازت دِوان مستورات عیٖد گاہ نیرنَس۔ صحیح چھُ، مگر کیٛازِ؟ وٕنکٮ۪ن چھُ چلان دورِ فتن۔ ورنہ چھُ در دورِ پاکِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت عائشہ صدیقہ رضی، بلکہ تواتر سان چھِ احادیث آمٕتۍ، بخاری شریف کتاب العیدینس اندر چھِ حدیث، پرُن گژھِ بخاری کتاب العیدین، تواتر سان چھِ حدیث آمٕتۍ۔ حضرت سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، امتٕچ موج، فرماوان، اسہِ اوس تاکیدی حکم فرماوان محمد رسول اللہ عیٖدگاہ نیرنس پٮ۪ٹھ۔ حتیٰ کہ کُنہِ ساتہٕ اگر مستوراتن ایام تہِ ٲسۍ آسان، تتھ دوران تہِ اوس حکم کران، نہ عیٖدگاہ نیٖرِو، مگر نماز ٲس نہٕ تمہِ ساتہٕ أسۍ پران تتہِ، مگر توتہِ ٲسۍ عیٖدگاہ سایڈس روزان تہٕ دُعاہس منٛز ٲسۍ شریٖک گژھان۔ الفاظ یِمے حدیثن ہٕنٛدۍ۔ سٲنی عزیزن چھُ ووٚنمُت، یہِ ہسا چھُ رٮ۪واج اَسہِ، نتہٕ نسا چھُ اتھ اسلامس اندر کٕہٕنۍ تہِ مستورات ہیٚکہِ نہٕ نیٖرِتھ کِہیٖنۍ۔ یِمے اختلاف ییٚلہِ وۄنۍ پٔتمہِ لٹہِ تہِ اوس بیٛاکھ اکھ اختلاف ییٚتہِ ووٚتھمُت۔ لہذا یہِ چھُنہٕ رٮ۪واج کینٛہہ، بلکہِ یہِ چھُ سُہ رٮ۪واج یُس رٮ۪واج پکان روٗد کر پٮ۪ٹھ؟ در دورِ پاکِ محمد رسول اللہ۔ مگر آز چھِ حنفی مسلک حفاظ چھِنہٕ اجازت، فقہ حنفی مطابق چھُنہٕ اجازت آز اَسہِ مستورات عیٖدگاہ نیرنُک۔ کانٛہہ وجوہات چھِ، تِکیٛازِ وٕنکٮ۪ن چھُ دورِ فتن چلان۔ تَوَے آسہِ خبر تۄہہِ آسیا یاد، تُہۍ اگر اَمِچ تصدیٖق کٔرِو، انتظامیہ کمیٹی اگر ییٚمہِ کَتھِ ہٕنٛز تصدیٖق مےٚ کَرِ، ییٚمہِ ساتہٕ مےٚ سٹارٹِنٛگ ییٚتہِ اوس، گۄڈٕنیُکُے عیٖد ہُنٛد خطبہٕ ییٚتہِ اوس، تَمہِ ساتہٕ تہِ ووٚن مےٚ کہِ اگر مستورات نیرن عیٖدگاہ، مگر پردٕ کٔرِو اہتمام۔ ووٚن حظ مےٚ؟ پردٕ کٔرِو اہتمام۔ اور کُلیتاً وَنہٕ بہٕ تۄہہِ نسا یہِ چھُنہٕ جٲیزٕے، بہٕ ہٮ۪کہٕ نہٕ تیُتھ سۄ کَتھ ؤنِتھ کہِ تِکیٛازِ احادیث چھِ تواتر سان ثٲبت۔ البتہ کیٛازِ چھُنہٕ وٕنکٮ۪ن جٲیز، کیٛازِ چھُنہٕ أمِس اجازت دِوان عیٖدگاہ نیرنُک؟ تِکیٛازِ وٕنکٮ۪ن چھُنہٕ پردُک اہتمام اَسہِ، اَمہِ کھۄتہٕ چھُ بہتر أمِس گرے نٮ۪ماز پَرٕنۍ۔ ٹھیٖک چھا؟ تہٕ وۄنۍ چھُ ییٚتہِ دوستو انتظام کوٚرمُت ییٚتہِ مکانس منٛز مستوٗراتن ہٕنٛدِ خٲطرٕ۔ چلو، یہِ تہِ چھُنہٕ پرواے، اَتہِ چھُ بالکل پردُک اہتمام۔ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش تِمن مستوٗراتن کران، ییٚلہِ وۄنۍ وارٕ کارٕ خطبہ عیٖد أسۍ نماز پرو تہٕ اَمہِ پتہٕ خطبہٕ تہِ مۄکلاوو پٔرِتھ انشاءاللہ، اختتام کرو، تہٕ تَمہِ پتہٕ نیرن تِم پردٕ سان، یِتھ پٲٹھۍ پردٕ سان تِم آیہِ، پردٕ سانٕے نیرن واپس۔ اور مرد حضراتن کرٕ بہٕ گُزٲرِش، یوٗت کال نیرن نہٕ مرد حضرات کینٛہہ، أسۍ پرو درود دعا تیوٗت کال، تہٕ یوٗت کال نہٕ مستوٗرات پننٮ۪ن پننٮ۪ن گرن منٛز واتن، تیٚلہِ چھُ جٲیز۔ اگرے بیٚیہِ تہِ اخلاط گوٚو، خلط ملط گوٚو بازرس منٛز، تیٚلہِ چھُنہٕ خاتوٗنن اجازت بارِ دُبار عیٖدگاہ نیرنُک۔ چاہے مسجد ٲسۍتن یا عیٖدگاہ ٲسۍتن، اگر اخلاط گوٚو، اگر خلط ملط گوٚو، اگر میُل گوٚو، تیٚلہِ چھُنہٕ اجازت کِہیٖنۍ۔ تیٚلہِ گژھن تِم گرے بِہِنۍ، تیٚلہِ چھُنہٕ کِہیٖنۍ تہِ۔ تِکیٛازِ اکھ نماز ادا کرنہٕ خٲطرٕ اگر تِم ہزارہا گۄناہ پانس پٮ۪ٹھ کھالن، تیٚلہِ چھُ بہتر تَمہِ کھۄتہٕ گرسٕے منٛز روزُن۔ ٹھیٖک چھا؟ تہٕ بہرحال، یہِ ٲس گۄڈٕنِچ گُزٲرِش۔ تہٕ بہرحال، عرض اوسُس کران، تاکیٖدی حُکم ٲسۍ فرماوان محمد رسول اللہ، تاکیٖد ٲسۍ ییٚمہِ کتھِ ہٕنٛز کران پننٮ۪ن صحابن رضوان اللہ تعالیٰ علیہم اجمعین۔ عیٖد سٕنٛدِس خطبس دوران تہِ، خطبہ عیٖد برونٛہہ، نماز عیٖد برونٛہہ ٲسۍ اکھ تبلیغ کران پننٮ۪ن صحابن محمد مصطفیٰ صلی اللہ علیہ وسلم، اور اکھ حُکم ٲسۍ فرماوان اور مستوٗراتن ٲسۍ حُکم کران۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تِمے نفر وسن کپر ژادر ہٮ۪تھ، یِم مسجد ہٕنٛدۍ زِٹھۍ آسن۔ آ، بیٚیہِ چھم بیٛاکھ گُزٲرِش، یِم تہِ اَسہِ درخواست وصوٗل سپدان ییٚتٮ۪ن، تہٕ تمامن چھُس بہٕ گُزٲرِش کران، یِم تہِ درخواست چھِ، تِم اَنن برونٛہہ کُنتھ، تہٕ مگر تِمن چھُنہٕ اجازت کٕہٕنۍ تہِ، تِم وۄتھن پانہٕ۔ تِہنٛدِ خٲطرٕ چھِ اکھ کپر ژادر تُلان أسۍ اِکوَٹہٕ، پتہٕ کوٗتاہ آسہِ تِمن قٕسمتس، پتہٕ چھُ سُے أسۍ دِوان تِمن بٲگرِتھ۔ تہٕ سوائے چھِ اَسہِ مہمان ییٚتٮ۪ن آمٕتۍ کاروان اسلام پٮ۪ٹھ، اور اتھ چھُ مےٚ باضٲبطہٕ اجازت ہیوٚتمُت ییٚتہِ کٮ۪ن کینٛژن دوستن تہِ، تِکیٛازِ اتھ پٮ۪ٹھ گژھِ نہٕ کٕہٕنۍ اختلاف گژھُن، یِمن کیٛازِ آو اجازت دِنہٕ۔ تِکیٛازِ یہِ گژھن سٲری، مےٚ کُن تھٲیِو گۄڈٕ خیال، مےٚ کُن تھٲیِو خیال، سٲری گژھن ذہنس منٛز تھاوٕنۍ یہِ کتھ کہِ ییٚمہِ ادارٕ پٮ۪ٹھ یِم وٕنکٮ۪ن آے، الجامعۃ القادریہ پٮ۪ٹھ، سۄ چھِ، تِم چھِ تَتہِ، سُہ چھُ اہل سنت والجماعتُک آگُر۔ ٹھیٖک چھا؟ سُہ چھُ اہل سنت والجماعتُک آگُر۔ لہذا اتھ پٮ۪ٹھ گژھِ نہٕ کٕہٕنۍ پتہٕ پگاہ مےٚ سوال کرُن، اگر باقین اجازت چھُنہٕ تہٕ یِمن کِتھ پٲٹھۍ چھُ اجازت؟ تہٕ اگر تۄہہِ بیٚیہِ تہِ وٕنکیٚنس، بہٕ چھُسو بیٚیہِ تہِ تۄہہِ ونان، اگر تُہۍ مےٚ اجازت دِیِو تہٕ یِم وۄتھن۔ ڈِسٹرب چھُ گژھان، اَمہِ موٗجوٗب چھُ بہتر أسۍ اَکٕے کَتھ۔ نہ، وۄنۍ چھُ تھوڑا بہت تھٲیِو، سوٗنٛچِو تُہۍ تہِ۔ زِٹھۍ سُنٛد یہِ بوز، یہِ چھُ اَسہِ دۄن ژورَن گامَن۔ مولوی صٲبُن ووٚن، اَتھ گژھِ نہٕ پَتہٕ کَرُن یورٕ وُتھ یہِ تہِ، وۄنۍ چھِنہٕ حظ؟ ہے، وۄنۍ چھِنہٕ حظ کینٛہہ نہ حظ چھُنہٕ۔ ٹھیٖک چھا، اجازت چھا؟ اَکُے نفر وۄتھِ۔ تۄہہِ منٛز وۄتھِ اَکُے نفر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ گُزٲرِش، خاص کر پننہِ گامہٕ کٮ۪ن، کم سے کم، کم سے کم گژھن 100 رۄپیہِ ترٛاوٕنۍ۔ اگر کینٛہہ کانٛہہ 500 تہِ ترٛاوِ، 1000 رۄپیہِ تہِ ترٛاوِ، پرواے چھُنہٕ کینٛہہ۔ اَنہٕ گامہٕ کٮ۪ن ہٮ۪کو نہٕ أسۍ زیادٕ، کیٛازِ زیرِ تعمیٖر چھےٚ مسجد شریٖف، اَمے موٗجوٗب۔ سُہ کَرو پانے اَنُس منٛز۔ أسۍ وٲتۍ نا تَوَے۔ آ، ٹھٔہرِو حظ۔ اَمہِ پَتہٕ چھَم گُزٲرِش، یۄس خصوٗصی، یۄس یہِ مسجد شریٖف چھِ، ییٚمہِ خٲطرٕ اَسہِ یِم دوس ؤتھۍ، اَتھ چھُ کَرُن بھرپوٗر مدد۔ تِکیٛازِ نظرن تل چھُ تھاوُن، یَتھ کوٗتاہ خرچہٕ گوٚو کینٛژھو دۄہو پٮ۪ٹھ، کینٛژھو رٮ۪تو پٮ۪ٹھ، اَمیُک چھُ تھاوُن خیال۔ تہٕ ہمیشہِ ییٚمہِ ساتہٕ تۄہہِ مےٚ ییٚمہِ مسجد خٲطرٕ عرض کوٚر تُہنٛدِس خدمتس اندر، تۄہہِ کوٚر نہٕ زٕہٕنۍ تہِ میون ونُن رد۔ ہر ساتہٕ کوٚروٕ تۄہہِ میٲنِس وننس قدر۔ تہٕ آز چھِ مےٚ پوٗرٕ اُمید، مےٚ کُن تھٲیِو حظ خیال گۄڈٕ۔ آز چھِ مےٚ پوٗرٕ اُمید انشاءاللہ، پوٗرٕ اُمید انشاءاللہ۔ آز کٔرِو نہٕ تُہۍ بالکل تہِ سون ونُن رد۔ آز یۄس یِمن پننہِ جایہِ نظر آسہِ کہِ یوٗتاہ گژھِ اَسہِ کلیکشن آز، مگر تَمہِ کھۄتہٕ ترٛےٚ ژۄگنہٕ گژھِ گژھُن انشاءاللہ۔ انشاءاللہ۔ مگر سُہ کَمہِ سۭتۍ؟ اتھ چھُنہٕ انشاءاللہ یوت ونُن کینٛہہ، اتھ چھُنہ عملی طور ثٲبت دیُن کینٛہہ، ٹھیٖک چھا؟ نہ، آز گژھِ، بہٕ چھُس یِمن محمد اکرم صٲبس گُزٲرِش کران، یِم تھاوان نظر، آز گژھِ نہٕ 100 کم ترٛاوُن کانٛہہ۔ ساروی کھۄتہٕ کم چھُ 100۔ یہِ چھُس بہٕ تۄہہِ حُکُم کران، بہٕ چھُس یہِ دعویٰ سان تۄہہِ ونان۔ ٹھیٖک چھا؟ مےٚ چھُ دعویٰ تۄہہِ پٮ۪ٹھ یہِ، ٹھیٖک چھا؟ مےٚ چھُ دعویٰ تۄہہِ پٮ۪ٹھ، دعویٰ سان چھُس بہٕ تۄہہِ یہِ کتھ ونان۔ تہٕ پوٗرٕ اُمید چھِ انشاءاللہ۔ چھا مسجد پاکس؟ چلو، اللہ تعالیٰ کٔرِنَے قبوٗل۔ تہٕ اگر کٲنٛسہِ بوٚڑ نیاز تہِ آسہِ، سُہ اگر ییٚتٮ۪ن تہِ ترٛایہِ دُعا خٲطرٕ، پرواے چھُنہٕ کینٛہہ۔ صلى الله عليك يا رسول الله وسلم. جان محبت سان مسجد پاکس مدد کران، یا اللہ کر تِہنٛدۍ خانہ آباد۔ یا اللہ کرُکھ نارس گُلزار۔ یا اللہ کر یِہنٛدۍ خانہ آباد۔ یا اللہ یُس یہِ مقصد نیاز تراوان، یا اللہ سُہ مقصد کرُس پوٗرٕ۔ یا اللہ وُنہِ کرُس سُہ مقصد پوٗرٕ۔ یا اللہ وُنہِ کرُس سُہ مُراد پوٗرٕ۔ یا اللہ یِم بٮ۪مار تِمن شفا، حاضر بٮ۪مارن شفا۔ اور بیٚیہِ چھُ مےٚ خصوٗصی طور یَتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ تِمن دوستن دعا کرُن، تِکیازِ واریاہ لٹہِ کوٚر یِمو عرض، مےٚ تہِ چھُنہٕ شاید خیال روٗد نہٕ مےٚ تہِ واریاہ پھِرِ کِہیٖنۍ۔ یِمو یتھ پینٹ کرنس منٛز یا یہِ مسجد شیرنس منٛز تگدو کٔر، فرنٹ نیوٗ، یا اللہ، یِمو تہِ یتھ قدمے، سخنے، درہمے، ییٚمہِ طریٖقہٕ ییٚمۍ یہِ مدد کوٚر، یا اللہ، تِہنٛدِ خانہٕ کر آباد۔ یا اللہ، تِم تھاوُکھ بصحت و سلامت۔ یا اللہ، تِہنٛدۍ مُراد کر پوٗرٕ۔ کینٛژھا دوستو چھُ یہِ ممبر تِم شوٗرمُت، تِمو چھُ کوٚرمُت، ووٚنمُت، کینٛہہ چھُنہٕ کِہیٖنۍ، تِم آو ضروٗرت، صرف چھِ أسۍ دعا۔ یا اللہ، أسۍ تہِ ہٮ۪کو نہٕ تِمن کِہیٖنۍ دِتھ، مگر ژٕے ہٮ۪ککھ اَمیُک بدلہٕ دِتھ۔ یا اللہ، تِمن دِ اَمیُک بھرپوٗر معاوضہٕ۔ یا اللہ، تِہِنٛدۍ دعا کر قبوٗل، تِہنٛزن عرضین کر دستخط۔ یا اللہ، یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ چھِ أسۍ عرض گُزار چانہِ بارگاہہِ اندر۔ یا اللہ، أسۍ چھِ تِہنٛدِ طرفہٕ وٕنکیٚن منٛگان۔ یا اللہ، از کر تِہنٛدۍ خانہ آباد۔ یا اللہ، از کر تِہنٛدۍ غم تہٕ ہم دوٗر۔ یا اللہ، تِہنٛز سختی کر سہل تہٕ آسان۔ یا اللہ، سٲنۍ غم تہٕ ہم کر دوٗر۔ بہرحال، تاکیدی حکم ٲسۍ فرماوان محمد مصطفیٰ صلی اللہ علیہ وسلم یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ مستوراتن، اے مستوراتو، مےٚ کُن تھٲیِو خیال، اور تِم مستورات تہِ بوزن۔ اکھ کپر ژادر تُلناو سُہ الگ، سُہ بیٚیہِ آسہِ کانٛہہ آمُت، بیٛاکھ نفر گژھِ تتھ وۄتھُن، وۄنۍ جمہٕ گوٚٹ گژھِ نہٕ تَمہِ سۭتۍ۔ بیٛاکھ نفر وٕچھُن أمِس سۭتۍ۔ نہ، یہِ چھَنہٕ سۄ۔ یہِ چھَنہٕ سۄ۔ بیٛاکھ کپر ژادر، تَمہِ کھۄتہٕ وٕچھُن لٔڑکی کینٛہہ، تِم تہِ وَنن۔ اور یِم تہِ اَسہِ باقٕے درخواست، تِمن چھُنہٕ وقتٕے، تِمن تہِ میلہِ انشاءاللہ، یہِ تِمن قٕسمتس آسہِ، انشاءاللہ تِمن تہِ میلہِ، تِہُنٛد دِل گژھِ نہٕ تنگ گژھُن کینٛہہ، تِمن تہِ میلہِ پنُن کینٛژھا رۄبن تِمن لیوٚکھمُت آسہِ، تہِ واتہِ تِمن انشاءاللہ۔ عرض اوسُس بہٕ کران یِتھ پٲٹھۍ کہِ یُس یہِ صدقے فطرُک معاملہٕ چھُ، مےٚ کُن چھا سارنٕے خیال؟ صدقے فطرُک معاملہٕ چھُ۔ عیٖد گاہ نیٖرِتھ تہِ، عیٖد گاہ کِس موقعس پٮ۪ٹھ نٮ۪مازِ برونٛہہ، خطبہ عیٖد برونٛہہ ٲسۍ حُکُم کران، تاکیٖد فرماوان رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابن اور مستورات حضراتن، اے مستوراتو، یِمن زیوراتن دِیِو زکوٰۃ، یِمن زیوراتن ہُنٛد صدقہٕ کٔرِو ادا، زکوٰۃ کٔرِو ادا۔ اور ییٚمہِ آیہِ ٲسۍ حُکُم فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ آیہِ ٲسۍ ارشاد فرماوان، اے مستوراتو، ییٚمۍ کٲنٛسہِ خاتوٗنہِ یہِ زیور لوگ، ییٚمۍ کٲنٛسہِ خاتوٗنہِ دوٗر لوگ، مگر اَمِچ زکوٰۃ کٔر نہٕ ادا، قیامتٕکۍ دۄہ یی یِہوٚے دوٗر نارس اندر ترٛاونہٕ، جہنمس اندر ترٛاونہٕ، یِہوٚے یی کنس منٛز لاگنہٕ۔ ییٚمۍ وٲج لٲجمٕژ آسہِ، ییٚمۍ مستوٗراتہِ وٲج یا کانٛہہ تہِ زیور لوگمُت آسہِ، یہِ زیور اور اتھ آسہِ نہٕ زکوٰۃ ادا کٔرمٕژ، اور یِہوٚے زیور یی، یِہوٚے وٲج، یِہوٚے دوٗر، یِہوٚے کوٚر، ییٚمہِ قٕسمُک یہِ زیور أمۍ سانہِ ماجہِ یا بیٚنہِ یا کورِ لوگمُت آسہِ، مگر زکوٰۃ آسہِ نہٕ ادا کٔرمٕژ، یِہوٚے زیور یی قیامتٕکہِ دۄہ جہنمس اندر ترٛاونہٕ، اور جہنمس اندر ترٛٲوِتھ یی واپس کھالنہٕ تہٕ یی أمِس یہِ زیور واپس لاگنہٕ۔ اور امہِ آیہِ اوس خوف تِمن خاتوٗنن پٮ۪ٹھ طٲری سپدان۔ فرماوان، تِم ٲسۍ پننیو کنو منٛز نِوان زیور کٔڑِتھ تہٕ ترٛاوان۔ حضرت بلال رضی اللہ تعالیٰ عنہ اوس آسان پلو ہٮ۪تھ، تِم ٲسۍ آسان ژادر ہٮ۪تھ۔ سیدنا بلال حبشی رضی اللہ تعالیٰ عنہ، نبی پاک صلی اللہ علیہ وسلم ٲسۍ پتہٕ پتہٕ حُکُم کران اور برونٛہہ برونٛہہ اوس حضرت بلال آسان رضی اللہ تعالیٰ عنہ، تِم ٲسۍ ژادر ہٮ۪تھ آسان اور تِمن اوس تِمن خاتوٗنن پٮ۪ٹھ امہِ آیہِ خوف گژھان طٲری، امہِ آیہِ اوس خوف گژھان طٲری۔ ییٚلہِ آسہِ فرمانہِ محمد رسول اللہ اور بوزن واجنہِ آسن صحابہ، صحابیہ، صحابیہ آسن بوزن واجنہِ، تِم کۄس تاخیر کرن تتہِ؟ تِم ٲسۍ نِوان پننیو کنو منٛز زیور کٔڑِتھ، پننیو نریو منٛز نِوان کٔرۍ کٔڑِتھ تہٕ ترٛاوان اتھ ژادرِ منٛز۔ مگر بہٕ چھُس گُزٲرِش کران تِمن پننٮ۪ن، تِمن مستوٗراتن، تِمن ماجن، تِمن بیٚنٮ۪ن، تِمن یِمن زیور چھُ حدٕ کھۄتہٕ زیادٕ، مگر زکوٰۃ تَمِچ چھِنہٕ ادا تِم کران، حدٕ کھۄتہٕ زیادٕ چھُ زیور۔ اور سُہ چھُ زیور یوٗتاہ بڑیومُت کہِ تَتھ پٮ۪ٹھ چھِ زکوٰۃ وۄنۍ فرض تہِ گژھان، اور تَمہِ وِزِ فرضی زکوٰۃ چھِنہٕ تِم ادا کران کینٛہہ۔ اور تِم تھاوان أزکہِ پٮ۪ٹھ خیال، یُس تہِ کانٛہہ زیور آسہِ، اور یِتھے پٲٹھۍ مردن نِش آسہِ کانٛہہ تیُتھ بزنس یتھ پٮ۪ٹھ زکوٰۃ، یُس نصابس آسہِ ووتمُت اور یتھ پٮ۪ٹھ زکوٰۃ آسہِ فرض، اور تتھ گژھِ زکوٰۃ دِنۍ، ورنہ زکاتُک معاملہٕ، یہِ چھُنہٕ تیُتھ معاملہٕ کہِ یُس نہٕ زکات کرِ ادا۔ یِمو نہٕ زکات کٔر ادا، یِمو زکات دِنس انکار کوٚر، تِمن خٲطرٕ چھُ لشکر اکھ کٔرمٕژ تیار سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ تِمن سۭتۍ آو باضٲبطہٕ جنگ کرنہٕ۔ تِمن سۭتۍ آو جنگ کرنہٕ، یِمو نہٕ زکات کٔر ادا۔ اور تۄہہِ آسہِ واقعہ بوٗزمُتُے، ییٚمہِ ساتہٕ سُہ شخص ثعلبہ، ییٚمۍ نہٕ زکات دِژ، در دورِ پاکِ محمد رسول اللہ گوٚب گٔیَس زکات دِنۍ، مگر پتہٕ دِژے تٔمۍ زکات، مگر پتہٕ اوس نہٕ قبوٗل کرنہٕ خٲطرٕ، پتہٕ رٔٹ نہٕ سُہ زکات کٲنٛسہِ۔ تہٕ لہذا میانیو عزیٖزو، سُہ شخص، سُہ اوس نبی صٲبس پتہٕ نماز پرن وول۔ نماز پرن وول اوس نبی پاک صلی اللہ علیہ وسلمس پتہٕ۔ اور ییٚلہِ وٕچھو، مالہٕ کھۄتہٕ تہِ کوٚرُس دُعا کٔمۍ؟ رسول اللہ۔ مگر زکات نہٕ دِنن واتنو اتھ مقامس کہِ تٔمِس گوٚو دُنیاہسٕے اندر کٔر نہٕ تٕہنٛز زکات قبوٗل بیت المال خٲطرٕ رسول اللہ صلی اللہ علیہ وسلم۔ یِم تہِ خلفائے راشدین رضوان اللہ تعالیٰ علیہم اجمعین، سُہ آیو پتہٕ تِمن نِش تہِ زکات ہٮ۪تھ۔ دوٚپُس، یۄس زکات نبی پاک صلی اللہ علیہ وسلمن بیت المال خٲطرٕ قبوٗل کٔر، أسۍ کِتھ پٲٹھۍ کرو بیت المال خٲطرٕ سۄ زکات قبوٗل، تٔمِس شخص سٕنٛز زکات قبوٗل؟ تہٕ لہذا میانیو عزیٖزو، یُس وۄنۍ صدقُک معاملہٕ چھُ، اتھ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، تٔمۍ سٕنٛز نمازٕے چھنہٕ قبوٗل۔ ییٚمِس صدقہٕ، بلکہِ ییٚمہِ سُنٛد مال یُس صاحبِ نصاب چھُ، یِمن منٛز چھِ زٕ کیٹیگری، کینٛہہ چھِ تِم تہِ، تھٲیزیو خیال۔ صدقہ فطر تہِ چھُ تٔمسٕے واتان یُس صاحبِ نصاب آسہِ۔ مےٚ کُن تھٲیزیو خیال، یُس صاحبِ نصاب آسہِ، یعنی یُس 52.5 تولن چاندِ ہُنٛد مٲلِک آسہِ۔ لگ بگ 41,000 تہٕ کینٛہہ ہتھ، یوٗتاہ رقم ییٚمِس نِش جمع آسہِ، أمِس پٮ۪ٹھ چھُ صدقہ فطر واجب۔ مگر برُن چھُ سارنٕے، یاد تھٲیزیو۔ کانٛہہ ما دَپہِ، یُس تِمن یوٗتاہ رقم چھُ، یُس مطلب لوَر کیٹیگری منٛز یِوان چھُ، یُس نہٕ صاحب نصاب چھُ کینٛہہ، تِکیٛازِ یُس یہِ صدقہ فطرُک معاملہٕ چھُ، اتھ منٛز چھِ زٕ مسلہٕ۔ نمبر 1، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، صدقہ فطر کٔرِو ادا، یہِ بنہِ تُہنٛدٮ۪ن روزن ہُنٛد کفارٕ۔ اگر روزن منٛز کُنہِ قٕسمٕچ کانٛہہ غلطی گٔمٕژ آسہِ، سہو گوٚمُت آسہِ، تمیُک تلافی خٲطرٕ تمیُک کفارٕ بنہِ کیٛاہ؟ صدقہ فطر۔ دوٚیِم، یُس یہِ صدقہ فطر تُہۍ ادا کٔرِو، یہِ بنہِ تِمن مسکیٖنن ہٕنٛدِ خٲطرٕ کھٮ۪ن چٮ۪نُک ذٔریعہٕ، یِم غریٖب چھِ، یِم نہٕ عیٖد گاہ خٲطرٕ نیرنہٕ خٲطرٕ تیار چھِ۔ یِم ییٖتیٛاہ غریٖب چھِ کہِ تِم چھِنہٕ عیٖد گاہ نیرنہٕ خٲطرٕ تیار۔ گوٚو کٔژ مسلہٕ درٛایہِ؟ وۄنۍ یُس نہٕ صاحبِ نصاب چھُ، یُس وۄنۍ صاحبِ نصاب، تٔمِس چھُ کُنہِ تہِ صوٗرتس منٛز یہِ ادا کرٕنۍ۔ اور یُس نہٕ وۄنۍ صاحبِ نصاب چھُ، تٔمِس تہِ چھِ ادا کرٕنۍ۔ کیٛازِ؟ روزٕ چھِنہ تٔمۍ تہِ تھایمَژ، روزٕ چھِنہ حظ تٔمۍ تہِ تھایمَژ، چاہے سُہ غریٖب ٲسۍتن یا أمیٖر، روزٕ چھِنہ ساروی تھایمَژ۔ اور غلطی ہیٚکہِ نہ سارنٕے گٔژھِتھ، روزن دوران ہیٚکہِ نہ سہو سارنٕے گٔژھِتھ، چھُنہ، ہیٚکہِ نہ سارنٕے گٔژھِتھ۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموو، یُس تۄہہِ روزن منٛز کُنہِ قٕسمٕچ کانٛہہ خٲمی روٗز، سۄ کَمہِ سۭتۍ گژھِ پوٗرٕ؟ صدقہ فطر ادا کرنہٕ سۭتۍ۔ تِکیٛازِ بہٕ اگر نہٕ یَتھ وضاحت کرٕ ہا، أڑۍ دوس سمجھان، ہے، بہٕ چھُس، أسۍ سمجھو نا سٲری، اگر کانٛہہ لکھ پٔتۍ آسہِ، تٔمِس ما یِوان پَنُن بوزنہٕ، دَپہِ، نہ، مےٚ کَتہِ کھسہِ، اَسہِ کَتہِ کھسہِ زکات؟ تَوَے تھوٚو مےٚ یہِ۔ اَکھ گوٚو، کٲنٛسہِ پٮ۪ٹھ چھُ وٲجِب، کٲنٛسہِ پٮ۪ٹھ چھُ وٲجِب، چھُ تٔمِس پٮ۪ٹھ یُس صاحبِ نصاب آسہِ۔ یہِ اگر نہٕ تٔمۍ بٔر، سُہ گژھِ گۄناہ گار۔ سُہ گژھِ گۄناہ گار۔ اور یُس نہٕ صاحبِ نصاب چھُ، اگر تٔمِس کُنہِ قٕسمُک کانٛہہ مسلہٕ گوٚو، تٔمۍ ہیٚچ نہٕ یہِ صدقہ فطر ادا کٔرِتھ، اور یپٲرۍ چھُنہٕ صاحبِ نصاب تہِ کِہیٖنۍ، گوٚو تٔمۍ بٔر نہٕ زکات، تٔمۍ بوٚر نہٕ یہِ صدقہٕ کِہیٖنۍ، مگر گۄناہ گار تہِ گژھِ نہٕ۔ تۄہہِ چھُو حظ میٲنۍ کتھ سۭتۍ؟ گۄناہ گار گژھِ نہٕ کینٛہہ، مگر یپٲرۍ روزِ ییٚمہِ ثواب نِش محروٗم۔ کمہِ ثواب نِش؟ نبی صٲبو فرموو کہِ اگر روزن منٛز کانٛہہ خٲمی روٗز، سۄ کمہِ سۭتۍ گژھِ پوٗرٕ؟ تۄہہِ چھُوا میٲنۍ کتھ فِکرِ تران؟ سۄ کمہِ سۭتۍ گژھِ پوٗرٕ؟ سۄ گوٚو تٔمِس روزن تِم غلطی أتی، تِم گژھن نہٕ بُمبہِ، تٔمۍ ما بٔر زکات، تٔمۍ ما بٔر صدقہ فطر، تِم روز، مگر گۄناہ گار تہِ گژھِ نہٕ کِہیٖنۍ، کیٛازِ صاحبِ نصاب چھُنہٕ۔ ٹھیٖک چھا؟ مگر ییٚلہِ وۄنۍ وٕچھو، ضروٗری چھُ یہِ سارنٕے بَرُن۔ کمہِ اعتبار؟ کمہِ اعتبار چھُ سارنٕے ضروٗری؟ کیازِ یُس مسلہٕ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو کہِ یہِ چھُ، اگر غلطی، اگر روزن دوران کانٛہہ مسلہٕ گوٚو، غلطی گٔے، سُہ پوٗرٕ کرنہٕ خٲطرٕ چھو تۄہہِ صدقہ فطر ادا۔ تمہِ اعتبار چھُ یہِ سارنٕے ضروٗری۔ تہٕ میانیو عزیزو، توے اوس تاکیدی حکم فرماوان رسول اللہ صلی اللہ علیہ وسلم یتھ عید گاہ کِس موقعس پٮ۪ٹھ، عید نماز ادا کرنہٕ برونٛہہ، نہ یہِ صدقہ فطر کٔرِو ادا۔ اور ژوٗرِم شاعت مدِ نظر چھُس بہٕ گُزٲرِش کران، مستورات چھِ یا مرد چھِ، یِمو نہٕ وُنہِ صدقہ فطر ادا کوٚر، یا یِم عیٖز دۄہ، عیٖز دۄہ طلوع فجر، عیٖز طلوع فجرس تام یِمو تُہۍ بِہِو پتہٕ ڈِسٹرب۔ کینٛہہ چھُنہٕ۔ یُس عیٖد فجرس تام یِمن ہٕنٛز ولادت گٔے، تِمن پٮ۪ٹھ چھُ صدقہ فطر واجب تہٕ تِم گژھن صدقہ فطر ادا کرٕنۍ۔ تہٕ بہرحال، یہِ فرمو رسول اللہ، یہِ فرمو وۄنۍ مفسر عطایتس ییٚلہِ تفسیٖر گوٚو، فرمووُکھ، یہِ گوٚو، مٲنۍ تو، یِہوٚے گوٚو تزکیہ نفس، پنُن نفس یِمو پاک کوٚر مال دِتھ سۭتۍ۔ یِمو پنُن مال دیُت، یِمو پنُن مال دِتھ پنُن نفس کوٚر پاک، تزکیہ نفس کوٚرُکھ۔ قد افلح، تِم گٔے کامیاب، کامیاب چھِ تِمے یِمو پنُن نفس کوٚر۔ قد افلح من تزکى، یِمو پنُن نفس کوٚر پاک، یعنی یِمو یہِ صدقہ فطر ادا کوٚر، یہِ چھُ سُہ اکھ معنی۔ مگر فرماوان، ییٚلہِ وۄنۍ اہلِ عرفانن کُن گژھو، اتھ آیتس تفسیٖر کران کران، ییٚلہِ وۄنۍ اہلِ عرفانن کُن گژھو، فرماوان، رۄب چھُ فرماوان، قد افلح من تزکى وذكر اسم ربه فصلى۔ فرمووُکھ، ییٚتٮ۪ن رۄبن فرمو، قد افلح من تزکى، کامیاب چھِ تِمے یِمو پنُن روح کوٚر پاک۔ یِمو پنُن، مےٚ کُن چھا سٲری؟ یِمو پنُن روح کوٚر پاک، روحانیت، پنُن روح کوٚرُکھ پاک، پنُن نفس کوٚرُکھ پاک، پنُن أنٛدروٗن کوٚرُکھ پاک۔ وذكر اسم ربه فصلى۔ اور اتھ منٛز چھُ برونٛہہ کُن رۄب فرماوان پتہٕ، اکھ کوٚرُکھ تزکیہ نفس، اکھ کوٚرُکھ پنُن روح پاک، اکھ کوٚرُکھ پنُن أنٛدروٗن پاک، اور بیٚیہِ یُس وۄنۍ بیروٗن چھُکھ، یہِ تہِ تھووُکھ رۄب سٕنٛدِس اطاعتس منٛز۔ مثلاً، روح پنُن کوٚرُکھ پاک، أنٛدروٗن پنُن کوٚرُکھ پاک، مگر یُس وۄنۍ ظٲہِر چھُکھ، زبان چھِ، امہِ سۭتۍ کوٚرُکھ ذِکرِ ذاتِ ذوالجلال حضرت اللہ۔ یہِ گوٚو ظٲہِر۔ اکھ کٔرٕکھ دِلٕچ، اکھ چھُکھ روح تہِ کران ذِکر۔ اہن سا، ذِکر کرِ تٔمۍ سُنٛد روح یُس پاک آسہِ۔ یہِ چھُ اَسہِ مسجد خٲطرٕ دوست ووتمُت، رَکھِ پٮ۪ٹھ چھُ پَتہٕ مسجد بَنان۔ أمِس تہِ کٔرِو بھرپوٗر مدد۔ ییٚتہِ چھُ مسجدٕے تہٕ پَرواے چھُنہٕ کینٛہہ، أمِس تہِ کٔرِو مدد۔ اللہ تعالیٰ کَرِ تُہُنٛد خانہ آباد، اللہ تعالیٰ کَرِ سٲنۍ خانہ آباد۔ اکھ گوٚو روح پنُن پاک کرُن۔ قد افلح من تزکى۔ ییٚمۍ پنُن تزکیہ نفس کوٚر، ییٚمۍ پنُن أنٛدروٗن نفس کوٚر پاک، پنُن روح کوٚر پاک۔ وذكر اسم ربه فصلى۔ اور ییٚلہِ وۄنۍ ظٲہِر وجوٗدس کُن گژھو، یُس وۄنۍ ظٲہِر چھُ، اور ییٚمہِ زبٲنۍ سۭتۍ، اکھ گوٚو دِلٕچ ذِکر، اکھ گوٚو روحٕچ ذِکر۔ ذِکر کرِ تٔمۍ سُنٛدُے روح یُس بیدار آسہِ، یُس موٚمُت آسہِ، سُہ ما کرِ ذِکر؟ تۄہہِ چھو میٲنۍ کتھ فِکرِ تران؟ ییٚمۍ پنُن روح کوٚر پاک، ییٚمۍ پنُن دِل کوٚر پاک، ییٚمۍ سورُے بٲطِل کوٚر دِلہٕ منٛز نٮ۪بر، خٲلِص بسووُن خۄدا، اتھ منٛز خۄدا تہٕ بیٚیہِ خۄداے سُنٛد۔ یہِ دِل چھُنہٕ مۄردٕ، یہِ دِل چھُ زِندٕ، یہِ چھُ ذِکر کران ہر وقتہٕ۔ سُے چھُ وجہ، ییٚلہِ نمازِ خٲطرٕ ندا چھِ گژھان، اذان چھِ گژھان، یہِ أنٛدروٗن چھُ أمِس دِوان گرس منٛز بیٚہنہٕ۔ یہِ چھُ أمِس آسان زورور گوٚمُت۔ کُس؟ روح چھُ آسان، اتھ چھِ آسان فوقیت گٔمٕژ حٲصِل ظٲہِرس پٮ۪ٹھ۔ بٲطنس چھُ آسان ظٲہِرس پٮ۪ٹھ گٔمٕژ فوقیت حٲصِل۔ یعنی أمِس چھُ أہنٛدِس وجوٗدس پٮ۪ٹھ چھُ راج کران پتہٕ کُس؟ روح۔ روح چھُنہ پاک آسان بنیومُت۔ توے چھِنہ ونان فلٲنی چھُ روحٲنیت۔ روحٲنیت معنی گوٚو أہنٛدِس وجوٗدس پٮ۪ٹھ چھُ آسان روح کران پتہٕ راج۔ ییٚلہِ کٲنٛسہِ پٮ۪ٹھ، کٲنٛسہِ ہٕنٛدِس ظٲہِرَس پٮ۪ٹھ روح کَرِ راج، روح گوٚو زِندٕ۔ ییٚلہِ پتہٕ اذان گژھِ نا نمازِ خٲطرٕ، یہِ روح دی نہٕ أمِس پتہٕ گرِ بیٚہنہٕ، یہِ دی نہٕ لیٚکھِ تل شۄنٛگنہٕ، یہِ چھُ أمِس تُلان کُنہِ تہِ صوٗرتس اندر، تُلان چھُس تہٕ واتناوان چھُس مسجدِ اطاعتس منٛز۔ گوٚو ییٚلہِ اندروٗن پاک آسہِ، اطاعتس منٛز چھُ ظٲہری وجوٗد تیٚلہِ یِوان، ییٚلہِ گۄڈٕ اطاعتس منٛز کیٛاہ آسہِ آمُت؟ اندروٗن روح۔ چھُ عارفانہ، ییٚلہِ عارفانہ معنی کرو، ییٚلہِ عارفانہ تفسیٖر کرو اتھ آیتس۔ قد افلح من تزکیٰ، کامیاب چھِ تِمے یِمو پنُن روح تہِ کوٚر پاک تہٕ پنُن اندروٗن تہِ کوٚر پاک تہٕ پنُن بیروٗن تہِ کوٚر۔ یعنی کہِ یِمو پنُن ظٲہری وجوٗد اوٚن اطاعتس منٛز، دِل چھکھ نہٕ پیی دِل کتہِ چھُ۔ سۄ عبادت چھنہٕ رۄبس پسنٛد۔ سۄ عبادت چھنہٕ رۄبس پسنٛد۔ بہٕ چھُس مسجد منٛز تہٕ مگر دِل چھُم خبر کمن ایوانن منٛز۔ بہٕ چھُس مسجد منٛز، بہٕ چھُس دپان، بہٕ چھُس رۄب سٕنٛدِس دربارس اندر، مگر دِل چھُنہٕ مےٚ رۄبس سۭتۍ جُڑِتھ۔ یہِ کُس وفا گوٚو؟ یہِ کۄس عبادت گٔے؟ عبادت چھنہٕ عبادت۔ نہ، توے دیُت عارفو دیُت زیادٕ زور پتہٕ تَمے کتھ پٮ۪ٹھ۔ تِمو کٔر زیادٕ أمِس، ییٚلہِ کانٛہہ پٔزۍ پٲٹھۍ مُریٖد گوٚو پننِس پیٖرس نِش، تٔمۍ کرنوو سُہ محنت کتھ پٮ۪ٹھ؟ روحس پٮ۪ٹھ، روحس پٮ۪ٹھ کرنووُن محنت۔ روح کرنوونس بیدار۔ روح گوٚو بیدار، پتہٕ چھُنہٕ تٔمِس واز پرُن، ژٕ پر نماز، تِمو چھُ پتہٕ واز پرن وول کتہِ؟ أنٛدرٕ۔ أنٛدرِم واز خان گژھِ گژھُن بیدار۔ ظٲہری واز خان سٕنٛز کتھ تہِ ترِ تٔمۍ سٕے فِکرِ، ییٚمِس دِل آسہِ۔ تۄہہِ چھوا میٲنۍ کتھ فِکرِ تران؟ یہِ چھُ اتھ آیتس بہٕ تفسیٖر کران۔ قد افلح من تزکیٰ۔ اور یِم وۄنۍ یِم چھِ، یِمو پنُن روح کوٚر پاک، یِمو پنُن روح کوٚر بیدار۔ قد افلح، تِمے چھِ کامیاب، تِمے چھِ کامیاب تہٕ کامران۔ قد افلح من تزکیٰ وذکر اسم ربہ فصلیٰ۔ اور یُس وۄنۍ نماز چھِ، یہِ چھُنہ ظٲہری، یہِ چھُنہ ظٲہر، یہِ چھُنہ ظٲہری ارکانن ہُنٛد ناو۔ یعنی نماز ونو أسۍ تٔمۍ سٕے، یہِ چھُ نمازِ گُزار، یُس ظٲہری سجدٕ، رکوع، قیام کرِ۔ یُس نہٕ ظٲہِر کرِ، أسۍ ونو أمِس چھُ نمازِ گُزار، ونو سا؟ شریعت، شرعن کٔمِس ونو أسۍ چھُ نمازِ گُزار؟ شرعن ونو أسۍ، شریعتن ونو أسۍ تٔمۍ سٕے نمازِ گُزار، چونکہ اَسہِ چھَنہٕ دِلس پٮ۪ٹھ نظر، شریعتُک فتوا چھُ ظٲہِرس پٮ۪ٹھ، بٲطنس پٮ۪ٹھ چھُنہٕ۔ مثلاً نفر اکھ گوٚو کھڑا، أمۍ پٔر نماز، اگر نہٕ أمِس دِل تہِ بیدار چھُ کِہیٖنۍ، مگر أسۍ کیٛاہ وَنو أمِس؟ نمازِ گُزار۔ دِل چھُنہٕ أمِس، مگر اَسہِ چھَنہٕ دِلس پٮ۪ٹھ نظر، اور نہ ہٮ۪کو أسۍ فتوا أمِس لٲگتھٕے، تِکیٛازِ شریعتُک فتوا کَتھ پٮ۪ٹھ چھُ؟ ظٲہِرس پٮ۪ٹھ، بٲطنس پٮ۪ٹھ چھُنہٕ فتوا۔ تۄہہِ چھوا کَتھ مےٚ فِکرِ تران؟ کَتھ چھا فِکرِ وسان؟ وسان چھا اندر کِنہٕ کِہیٖنۍ؟ اور ییٚمۍ کوٚر تزکیہ نفس، کوٚر روح کوٚرُن پاک۔ وذکر اسمہ، بیٚیہِ کوٚرُن رۄب سُنٛد ذِکِر، مگر کَمہِ سۭتۍ؟ کَمہِ سۭتۍ؟ زبٲنۍ سۭتۍ، یہِ چھُ ظٲہِر۔ فصلیٰ، بیٚیہِ پٔرٕن نماز۔ یعنی اکھ کوٚرُن بٲطِن تہِ پاک، بیٚیہِ کوٚرُن ظٲہِر تہِ، ظٲہِر اوٚنُن اطاعتس منٛز۔ ظٲہِر پاک معنی گوٚو اطاعتس منٛز اوٚنُن۔ ظٲہِر تہٕ پاک معنی گوٚو ڈٮ۪کہٕ چھُ پاک۔ کیٛازِ یہِ چھُ نَوان، یہِ چھُ جُکان کٔمِس برونٛہہ کَنہِ؟ رۄبَس برونٛہہ کَنہِ، یہِ چھُ پاک، یہِ چھُ اطاعتس منٛز۔ ظٲہِر چھُ اطاعتس منٛز تیٚلہِ یِوان، ییٚلہِ گۄڈٕ بٲطِن آسہِ پاک۔ بس یہِ کَتھ گژھِ یاد۔ تَوَے چھُ صوٗفیان ہٕنٛز محنت چھُ گۄڈٕنٮ۪تھ آسان اولین فرصتس اندر کیٛاہ؟ یہِ چھُ آسان محنت بٲطنس پٮ۪ٹھ، أہٕنٛدِس دِلس پٮ۪ٹھ۔ أہٕنٛدِس دِلس پٮ۪ٹھ۔ ٹایم ووتا؟ اور یِم اَسہِ دوست چھِ، یِمو سپدوا؟ ہاں، أسۍ پَرو دروٗد شریٖف، تِکیٛازِ سٲری گژھن نٮ۪مازِ منٛز شٲمِل، یِم چھِ وۄنۍ ییٚتنَس دروٗد شریٖف پَرو أسۍ۔ تہٕ بہرحال، عرض اوسُس بہٕ کران یہِ کہِ رۄب چھُ فرماوان، "قد افلح من تزکیٰ وذکر اسم ربہ فصلیٰ۔" اور بیٚیہِ ییٚلہِ وٕچھو أسۍ روزن ہُنٛد معاملہٕ، یہِ کٲم چھِ دراصل آسان أمۍ، یُس نمازِ عیٖد ادا کرنہٕ خٲطرٕ آز یِوان چھُ، ییٚمہِ سٕنٛدِ خٲطرٕ انعامات چھِ نیٚبرٕ کنہِ بٲگراوان، أنٛدرٕ کنہِ بٲگراوان فرشتہٕ، رۄبن سوٗزمٕتۍ فرشتہٕ، انعام ہٮ۪تھ، برکت ہٮ۪تھ، رحمت ہٮ۪تھ۔ یِمو چھِ یہِ محنت کٔرمٕژ اتھ ماہِ رمضانس، اور یِمنٕے چھُ رۄب کران نظر حُکُم، ہے، یُس تقویٰ تۄہہِ اختیار کوٚروٕ نا، یِم روزٕ تۄہہِ تھایوٕ نا، یُس تہجد تۄہہِ پوٚروٕ نا، یۄس تراویح تۄہہِ پٔروٕ نا، یِمن نفٲیلن ہُنٛد اہتمام کوٚروٕ نا، یُس تۄہہِ نفلی صدقات، زکوٰۃ یتھ ماہِ رمضانس اندر زیادٕ زیادٕ دِتوٕ، اتھ ہا کٔرۍزیو وۄنۍ غیر رمضانس، أتھۍ تقواہس پٮ۪ٹھ روٗزیو۔ بیٛاکھ معنی نِموس نا یہِ تہِ، أتھۍ تقواہس ہا کٔرۍزیو وۄنۍ رٲچھ، تیٚلہِ ہا چھُو کامیاب۔ کامیاب نہ چھِو نہٕ اگر تۄہہِ ماہِ رمضانسٕے یوت عبادت تھٲو اور تُہۍ ؤنِو شاید أسۍ چھِ کامیاب، یہِ چھَنہٕ کامیٲبی۔ کامیٲبی چھِ تیٚلہِ ییٚلہِ یہِ ژٕ تقوہُک نوٗر پوشی برابر 12وٕنی، ییٚلہِ 12وٕنی رٮ۪تن برابر یہِ، ییٚمہِ ساتن تہِ ژےٚ وۄنۍ اوٚتام اوسُے ژےٚ، اگر ژےٚ کانٛہہ ماہِ رمضانس کانٛہہ مسکیٖن اوسُے یِوان، ژےٚ اوسُکھ دَپان اگر ژےٚ 10 رۄپیہِ چندہ چھے، ژٕ چھُکھ دَپان نہ بہٕ دِمہٕ یِم 10 رۄپیہِ أمِس۔ کیٛازِ یہِ چھُ مجبوٗر، حُکُم چھُ، آز چھُ زیادٕ زیادٕ مےٚ مسکیٖنس مدد کرُن۔ مگر ییٚمہِ ساتہٕ غیر رمضان یِیہِ، تَمہِ ساتہٕ اگر ژےٚ وۄنۍ 1000 آسی، ژٕ گژھکھ نہٕ یوٗتاہ کنجوٗس بنُن، ژٕ دِکھ أمِس 1000 منٛز 10 رۄپیہِ دِ أمِس، یوٗتاہ کنجوٗس گژھکھ نہٕ بنُن۔ تیٚلہِ کٔرٕتھ نہٕ ژےٚ ہُتھ ماہِ رمضان کِس دِنس قدر۔ اور یُس ژےٚ نفلن فرضن ہُنٛد اہتمام، تراویح، 20 رکعت تراویح پٔرِتھ، تہجد پوٚرُتھ ماہِ رمضانس، اور وۄنۍ ییٚلہِ غیر رمضان واتہِ، ژےٚ پھُٹی، ژےٚ پھُٹنَے تمام فرض، ژےٚ روزی نہٕ فرضن ہٕنٛز تہِ قدر، ژےٚ کتھ لگے ہُم نفل پرٕنۍ؟ ژٕ کتھ اوسُکھ تیٚلہِ ہاوان ہُم نفل پرٕنۍ؟ گوٚو امیُک معنی ہُہ چھُکھ ژٕ اوسمُت کمہِ تام لالچہِ کران، ژےٚ چھُے نہٕ اصلی تزکیہ نفس ضروٗرت، ژےٚ چھُے نہٕ اصلی تقویٰ ضروٗرت۔ اگر ژےٚ تقویٰ پٔزۍ پٲٹھۍ ضروٗرت چھُے، اگر ژےٚ پٔزۍ پٲٹھۍ خوفِ خۄدا چھُے، اگر ژےٚ پٔزۍ پٲٹھۍ رۄبس سۭتۍ مُلاقات کرنہٕ سۄ گٔر یاد چھے کہِ ییٚمہِ ساتہٕ مےٚ رۄبس سۭتۍ مُلاقات کرُن آسہِ، بہٕ کیٛاہ ہٮ۪تھ گژھٕ؟ اگر ژےٚ یہِ نظرن تل چھُے نا، یہِ گژھِ ژےٚ برابر 12وٕنی رٮ۪تن آسُن۔ ژٕ گژھکھ ہر ساتہٕ روزُن اطاعتس منٛز خۄدایس بیٚیہِ خۄدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ اور أتھۍ چھِ ونان تقویٰ۔ باقی وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ۔ صلی اللہ علیک یا رسول اللہ، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ بہٕ چھُس اکھ دِلہٕ ملوٗل داغدار چون، ییٚتٮ۪ن یا محمد آسون۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ غمن اندر ژٕ چھُکھ غمخوار سون۔ تھزر کوتاہ ژےٚ دیُتنَے ذاتِ پاک، مۄدُر کوتاہ وُچھُم گُفتار چون۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ مُشُک کتہِ آسہِ ہے نازُک گۄلابس، مُشُک ییٚلہِ گوٚو تِمن یکبار چون۔ آغا صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ گوٚوُے عاشق خدا ودُہا وُچھُن ییٚلہِ شوٗبوُن انہار چون۔ اللہ صلی اللہ علیک یا رسول چھُم یاد چونُے غارِ ثور۔ یا رسول اللہ، پٮ۪وان چھُم یاد چونُے غارِ ثور۔ رٹان اوسُے کھۄنہِ منٛز یاد چونُے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ یا رسول اللہ۔ سٲری ؤنِو یا رسول اللہ۔ مےٚ کٔرۍ زٮ۪م دستگیٖر روزِ محشر۔ رٔٹِتھ محکم چھُس دامن چون۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ یا اللہ، سٲنۍ یِم نعت پرٕنۍ قبوٗل۔ آز سٲنۍ یِم منٛگ منٛگ کرٕنۍ قبوٗل۔ یا اللہ، ژٕ کر سانٮ۪ن عرضین دستخط۔ یا اللہ، ژٕ کر سانٮ۪ن عمرن برکت۔ یا اللہ، ژٕ یس یہِ حاجت تس کر روا۔ یا اللہ، ژےٚ سوا کس ونو أسۍ پنٕنۍ حال؟ ژٕ چھُکھ سانہِ دِلٕکۍ حال زانان۔ یا اللہ، آز کر سٲنۍ ظٲہری حاجت روا، آز کر سٲنۍ باطنی حاجت روا، آز سانٮ۪ن دِلن ہٕنٛدۍ نیک مقاصد روا۔ یا اللہ، آز بے اولادن نیک اولاد۔ یا اللہ، آز بے اولادن نیک اولاد۔ یا اللہ، یِمن ژےٚ اولاد سوٗزِتھ، یا اللہ، تِمن ہاو تمہِ عیالُک بہار۔ یا اللہ، اَسہِ ہاو پننٮ۪ن اولادن ہُنٛد بہار۔ یا اللہ، اَسہِ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ سانٮ۪ن اولادن پوشناو سون سایہِ۔ یا اللہ، اَسہِ پوشناو پننٮ۪ن پیٖرو مرشدن ہُنٛد سایہِ۔ یا اللہ، بیٚیہِ چھِ واریاہ أسۍ۔